ہاے میانہِ خۄدایا، کیٛاہ کرٕ؟ گوٚژھ ہا سُہ کورِ بچہِ آسُن ییٚتہِ، سُہ دیٖہم نا پانے یتھ ژوٚٹ دِتھ۔ رفتار روٗدُم نہٕ کینٛہہ، کیٛاہ کرٕ؟ ہاے میانہِ خۄدایا، کر تہٕ پننُے کینٛہہ سیٚزرا۔ ہاے، سُہ کھوٚر تہِ چھُ آسان اوٗرۍ بِچور نٮ۪برٕے پرنہِ۔ ادٕ گرِ چھُنہٕ آسان کٕہٕنۍ مےٚ بغٲر۔ وۄتھ پانہ، کر أنٛدرٕ کنہِ تھکھ رژھا۔ ہاے، رفتار روٗد نہٕ کینٛہہ۔ اَتَے ماجے۔ اَتو میانہِ خۄدایا۔ اوہ، اوہ، رفتارا چھُنہٕ کِہیٖنۍ۔ ہاے، ہاے خۄدایا، مےٚ باسان یہِ ٹۄنٛگٕر بَچہٕ ہن تھاوُن ییٚتھی نا۔ اَوا، وَرَنڈاہَس پٮ۪ٹھ کَرو تھَکھ رَژھا۔ اَتو میانہِ خۄدایا۔ بسم اللہ الرحمن الرحیم۔ ہاے خۄدایا، یہِ عیٖد تہِ درٛاے، مگر یاد روٗد نہٕ مےٚ یہِ کہِ أمِس کورِ کیٛاہ بہٕ اوس سال کَرُن۔ کیٛاہ کَرٕ، سُہ گوٚبُر تہِ چھُمٕے نہٕ ییٚتہِ۔ مےٚ باسان، بہٕ کَرٕ ہا ییٚمِس فون۔ وٕچھو یہِ کیٛاہ وَنہِ، دَپہوس ؤلِو عیٖد سالَس۔ ہاے، أمۍ کوٚر مےٚ باسان گوٚبُر اورَے فون نا۔ خبر یہِ کِتھ کٲٹھۍ چھُ وۄتھان فون۔ سُہ ژھیوٚن مےٚ باسان فونٕے نا۔ السلام علیکم، کیٛاہ ٹھیٖک چھُکھا؟ آ، آ، ٹھیٖک۔ تُہۍ چھِوا ٹھیٖک گوٚبُر؟ آ، اَصٕل پٲٹھۍ۔ کیٛاہ چھِو کران؟ بس حظ بِہِتھ، مےٚ دوٚپ ہٮ۪مہوے خبرا، ٹھیٖک چھُکھا؟ آ، مےٚ تہِ ہیٚژاوُ تۄہی فون کرُن گوٚبرا۔ مےٚ دوٚپ سۄ عیٖد تہِ درٛاے۔ اچھا۔ خبر مےٚ پرٛژھوُ نہٕ تۄہہِ عیٖد سالَس بُرٕ ما لَگِوٕ، یہِ ؤنۍتو عیٖد سالَس کر یِیِو؟ تہٕ یِمہٕ ہا وۄنۍ عیٖد سالَس، مگر ژےٚ چھے نا پَیی، سُہ چھُ تیز، سُہ حظ یی لیٚکھہٕ تورٕ۔ ناے، بہٕ کَرَس پانَے گوٚبریا فون۔ تُہۍ کٔرِو فون، مگر سُہ نا مانی مےٚ باسان۔ نہ، وَلہٕ بہٕ کَرَس نا پانَے فون، وٕچھو کیٛاہ وَنہِ، تیٚلہِ کَرَے بہٕ واپَس فون، ہہ؟ اچھا، تُل کَرُس فون، تُل بیٚہہ خۄدایَس حوالہٕ۔ تُل، تُل، تُل۔ آے خۄدایا، وۄنۍ کَرو أمِس تہِ فون، وٕچھو یہِ کیٛاہ وَنہِ، پوٚز چھُ ہُہ کورِ ہَن تہِ وَنان۔ تُل پانہ کَر فون۔ أسۍ تیٚلہِ کَرو أمِس گوٚبرِس وۄنۍ فون، وٕچھو یہِ تہِ کیٛاہ وَنہِ۔ مےٚ چھُ توتہِ تٔمۍ گوٚبٕرۍ پَنٕنۍ تھوٚمُت ہٲیِتھ کِتھ کٲٹھۍ کیٛاہ کَرٮ۪کھ۔ آپ کے دوارا ڈائل کیا گیا نمبر ابھی ویست ہے۔ یہِ چھُنہٕ فونٕے تُلان یہِ گوٚبُر، خبر کیٛازِ۔ ٲے۔ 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 ہیلو۔ السلام علیکم گوٚبریا، ٹھیٖکھٕے یو؟ اَما ٹھیٖک، ژےٚ چھُے نا سمجھ چھُو نا تۄہہِ یِوان، یہِ آوُر ہے چھُ اِنسان آسان، تُہۍ کیٛازِ چھِو فونَس پٮ۪ٹھ فون کران؟ تو گوٚبریا، مےٚ دوٚپ عیٖد سالَس ما پرُژھ مےٚ وۄنۍ، تی وَنیٛاو مےٚ عیٖد سالَس کر یِیِو۔ مےٚ کیٛاہ اوس عیٖد سالَس کَرُن؟ ژےٚ چھُے نا پَنُن دٮ۪ماغ چھُو نا تۄہہِ آوُر چھُ اِنسان آسان، تُہۍ چھِو نہٕ سَمجھانٕے کٲنٛسہِ ہٕنٛز مجبوٗری، بہٕ آوُر چھُس، مےٚ کیٛاہ عیٖد سالَس کَرُن؟ او گوٚبریا، وۄنۍ وَن تہٕ سیوٚدُے کر یِیِو۔ ہے، آپ کو سمجھ نہیں آتا کیا؟ بولو نا فون رکھو۔ تو واے گوٚبریا، مےٚ نہ چھُے سمجھ یِوان، ژٕ وَن تہٕ مےٚ بَٹوارِ دۄہ ییٖزیو۔ ہے، کیٛاہ بَٹوارِ دۄہ یِمَے؟ بہٕ کوٚت یِمَے؟ ژٕ فون، پَتہٕ کَرو شامَس کَتھ۔ ژٕ فون، بہٕ چھُس آوُر، ییٚتہِ چھُ دۄہ بِہِتھ۔ مےٚ منٛدچھو چھَس۔ ہے، بَٹوارِ دۄہ ییٖزیو گوٚبریا، بَٹوارِ دۄہ۔ ہتا، ژےٚ چھُے نا بکواس کیٛازِ چھُکھ ژٕ کران بُڈٕ، ژٕ فقیٖرو غریٖبو؟ آ، تۄہہِ کیٛاہ فون کیٛازِ چھُو خۄش کیٛاہ تُلان؟ تو واے۔ وۄنۍ ییٖوا تیٚلہِ؟ ہاے ہاے، تٔمۍ ژھُن مےٚ باسان ژٔٹسٕے نا۔ بیٚیہِ کَرہوس اَکہِ لَٹہِ۔ ٲے۔ کیٛاہ دٔلیٖل چھے؟ ہے گوٚبریا، وۄنۍ ییٖزیو بَٹوارِ دۄہ، بہٕ تھاوہو بَٹوارِ دۄہ تیٲری کٔرِتھ۔ وَلہٕ بہٕ وٕچھٕ، بہٕ واتہٕ گرٕ، بہٕ کَرے پَتہٕ یورَے فون۔ تُل ژٕ فون مےٚ حال۔ تُل گوٚبُر تُل۔ اچھا، تہٕ مےٚ کیٛاہ وَنیٛومُت تۄہہِ؟ اوے میٛانہِ خۄدایا، کیٛاہ ہٮ۪کو ؤنِتھ؟ کورِ بَچہِ اَکھ اوس، أمِس تہِ چھُنہٕ بِچارِ سیٚزرٕے۔ اَدٕ وۄنۍ کیٛاہ، وۄتھ پانہ أنٛدرٕ کَنۍ کھٮ۪مو بَتہٕ پھوٚلہ، پَتہٕ دِمو اَتھ وارِ رٔلۍ بیٚیہِ ہَن۔ وۄتھ پانہ نیر۔ آے۔